عبداللہ المسعود تہٕ حبیبس نِش گٔے یِہوٚے دعوت ہٮ۪تھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھا ووٚتھ نبی اکرم صلی اللہ علیہ وسلم، از تُہی چھِو ونان بہٕ گوس پیغمبر آخر الزمان صلی اللہ علیہ وسلم، آ بٕے چھُس نبی آخر الزمان صلی اللہ علیہ وسلم، بہٕ کتہِ حض مانتھ ژٕ گوکھ نبی آخر الزمان صلی اللہ علیہ وسلم؟ ژےٚ پیوٚوُے مکہ پٮ۪ٹھ طائف پیدل یُن، ژےٚ نَے سوٲرۍ تہٕ بہٕ کتہِ مانتھ پیغمبر صلی اللہ علیہ۔ دِلہِ مُبارکس کیٛاہ آسہِ گُزریومُت، تہِ چھُ زانان ذاتِ پاک حضرت اللہ۔ بیٚیہِ ووٚن، دوٚپُن، اگر سورُے دُنیا مانی پیغمبر صلی اللہ علیہ وسلم، مگر بہٕ کرکھ نہٕ قطعاً تسلیم۔ بیٚیہِ دوٚپ، اگر تۄہے ہیوٗ ٲسۍ پننِس پانس ونان، بہٕ چھُس پیغمبر آخر الزمان صلی اللہ علیہ وسلم، دُنیا مٲنۍتن یہِ، بہٕ کاسہٕ حرمِ کعبس نِش دٲر، مگر زانٛہہ کرتھ نہٕ پیغمبر تسلیمٕے صلی اللہ علیہ۔ اگر ییٚتہِ داعیس امہِ انداز اپروچ گژھِ، دوبارٕ پرِ آواز۔ اگر حض مےٚ ہِوِس کمزورس، میٲنِس ناظمِ تبلیغ صٲبس یا تۄہہِ منٛز کٲنٛسہِ یُتھ ہیوٗ گژھِ کُنہِ جایہِ اپروچ، واز ہیٚکیٛاہ دوٚیمہِ لٹہِ پٔرِتھ؟ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ ونان، اگر نہٕ تُہۍ تسلیم کرنہٕ خٲطرٕ گٔیوٕ تیار، تیٚلہِ کیٛاہ کٔرِو کٲم؟ تُہۍ روٗزِو مےٚ کُن۔ فرماوان چھِ، تیٚلہِ مت توتہِ ؤنۍتو مےٚ یہِ اعتماد، مےٚ یہِ بھروسہٕ دِنس منٛز پننہِ زبٲنۍ کتھ۔ کیٛاہ؟ تُہۍ ؤنِو نہٕ مکہ کٮ۪ن لُکن، اسہِ کوٚر پننہِ بستی منٛز نہ ماننے واپس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکوے احسان کٔرتو مےٚ پٮ۪ٹھ، یہِ ششمت واتنٲیتو مکۃ المکرمہ۔ کیازِ ٹرائب سسٹم چھُ، قبیلہٕ سسٹم چھُ، یُس امہِ شہرٕ منٛز نیرِ، تٔمِس چھُنہٕ واپس اژنُک توٚت تام اجازت، یوٚت تام نہٕ کانٛہہ خۄجہِ دِیَس پناہ۔ بہٕ گژھٕ مکۃ المکرمہٕے واپس، مگر تُہۍ مت ؤنۍتو یور اوس آمُت محمد رسول اللہ صلی اللہ علیہ۔ یِم مونہ، یِمو کٔرۍ اوباش، گُنڈٕ، نالایق پتہٕ۔ یِمو کنہِ لایہِ جسمِ مبارکس محمد رسول اللہ صلی اللہ علیہ وسلم۔ سۭتۍ کُس اوس؟ زید بن حارثہ۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ فرماوان أسۍ چھِ واپس پکان، تیوٗت آو خوٗنہِ مُبارک جسمِ مُبارکس، نالانہِ مُبارک گوٚو پایہِ مُبارکن منٛزٕے بنٛد۔ أکِس جایہِ وٲتۍ، تتھ جایہِ چھُ ناو قرن الثعالب۔ قرن الثعالب جایہِ چھِ ہنا آرام تراوان، ہنا پننہِ ذاتِ مُبارکس پتھر بیہناوان، أکِس جایہِ ڈوٚکھ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ پننہِ یِم چشمانِ مبارک تُجکھ آسمانِ اعلیٰ ہس کُن، فرماوان راوی حدیث، رب العالمینس کُن کران دعا، پروردگارا، مےٚ کٕمن حوالہٕ چھُکھ کران، یِمنٕے وٕچھنی أسۍ کٔمِس چھِ کنہِ لایان۔ یِمنٕے وٕچھنی أسۍ کُس چھِن لہو لہان کران، یِمنٕے وٕچھنی أسۍ کُس چھِن زخمی کران۔ فرماوان، بہٕ چھُس آسمانِ اعلیٰ ہس کُن چشمانِ مبارک تُلان تہٕ جبریل گوٚو نمودار۔ فرمون، وُنیُک تام اوسُس بہٕ یِوان کُنُے زوٚن، مگر ھذا ملک الجبال، یہِ حض چھُ مےٚ پہاڑن ہُنٛد ملک سۭتۍ، یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ دعوت دِنس پٮ۪ٹھ یِم تۄہہِ وٕنکیٚنس حالات پیٚیہِ فیس کرٕنۍ، یہِ سوٗز امہِ موٗجوٗب مےٚ سۭتۍ رۄبِ کائناتن۔ اگر زخمِ مبارکن مرہم میلِوٕ، ییٚمِس کٔرِو اشارٕ، یہِ رلایہِ دۄن پہاڑن، یہِ کرِ یتھ بستی چکنا چوٗر۔ یہِ بستی کرو نہٕ أسۍ نیست۔ اگر زخمِ مبارکن امے سۭتۍ مرہم۔ مےٚ یُس نۄقطہٕ چھُ امہِ منٛز، سُہ تھٲیزیو تُہۍ یاد، سُہ چھُ وۄنۍ۔ فرموکھ، نہ، نہ، بل ارجو، اے جبریل ملک، پہاڑن ہٕنٛدۍ ملک، مےٚ چھُ وۄمید، مےٚ دِژ 60 وُہرٮ۪ن، 70 وُہرٮ۪ن، 80 وُہرٮ۪ن دعوت، مےٚ دِژ سردارن دعوت، یِمو مٲنۍ نہٕ میٲنۍ دعوت، مگر مےٚ چھُ وۄمید، بل ارجو ان یخرج اللہ من اصلابہم من یعبد اللہ وحدہ ولا یشرک بہ شیئا۔ اگر نہٕ 60 وُہرٮ۪و، اگر نہٕ 70 وُہرٮ۪و، اگر نہٕ 80 وُہرٮ۪و مون، اگر نہٕ یِہنٛدیو بُزرگو مون، اے جبریل، اے پہاڑن ہٕنٛدۍ ملک، مےٚ چھُ وۄمید، یِم یِہنٛدِ پُشتہٕ نٔوۍ یِن، تِم مانن ضروٗر وحدہ لا شریک پروردگارس، تِم کرن نہٕ شرک با حضرت اللہ۔ مےٚ چھِ یی وۄمید، یِہنٛدٮ۪ن لۄکٹٮ۪ن دی توحیٖدس کُن توفیٖق ربِ کائنات۔ اسہِ ٲس گرس منٛز اسلٲمی ژونٛگ روشن، مگر أسۍ گٔے تیٖتیٛاہ غریٖب دینی طور، اسہِ نِیَکھ اسلٲمی گرو منٛز، اسہِ نِیَکھ اہل حدیث گرو منٛز، مسلمان گرو منٛز بچہِ کٔڑِتھ، تِم بنٲیِکھ ایتھسٹ، تِم بنٲیِکھ ملحد، تِم بنٲیِکھ رب العالمینس انکار کرن وٲلۍ۔ بہٕ چھُس خۄش سُہ چھُ پران فارن کنٹری منٛز، بہٕ چھُس خۄش سُہ پران یونیورسٹی منٛز، بہٕ چھُس خۄش سُہ چھُ پران آوٹ آف سٹیٹ۔ أمِس چھُ شک یی اورٕ کیٛاہ بنہِ نالیجبل ون، مگر ییٚلہِ سُہ واپس چھُس نیٚچوٗ تہٕ کوٗر یِوان، تٔمِس چھُ دیٖنس جنازٕ درٛامُت، تٔمِس چھُ اخلاقس جنازٕ درٛامُت۔ يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعدما أعوذ بالله من الشيطان الرجيم: ولتكن منكم أمة يدعون إلى الخير ويأمرون بالمعروف وينهون عن المنكر وأولئك هم المفلحون. وقال النبي صلى الله عليه وسلم: لأن يهدي الله بك رجلا واحدا خير لك من حمر النعم. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم احفظنا يا فياض من جميع البلايا والأمراض. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. غمزدہ چھُس یا رب، آسرا کرتم۔ غمزدہ چھُس یا رب، آسرا کرتم۔ مفلسا چھُس یا رب، آسرا کرتم۔ مفلسا چھُس یا رب، آسرا کرتم۔ چھُس گۄناہگار، چھُس خطا کار، چھُس سیاہ کار مولا۔ رۄبا چھُس گۄناہگار، چھُس خطا کار، چھُس سیاہ کار مولا۔ در گزر، در گزر آسرا کرتم۔ در گزر، در گزر آسرا کرتم۔ چھُس بہٕ بیمار، چھُس بہٕ لاچار، کس بہٕ منٛگہٕ دادٮ۪ن دوا۔ رۄبا چھُس بہٕ بیمار، چھُس بہٕ لاچار، کس بہٕ منٛگہٕ دادٮ۪ن دوا۔ از دوا ژٕے، از شفا، از شفا کرتم۔ از دوا ژٕے، از شفا، از شفا کرتم۔ مفلسا چھُس یا رب، آسرا کرتم۔ چھِ مےٚ سٲری دکہٕ دِوان، دکہٕ دِوان مولا۔ رۄبا چھِ مےٚ سٲری دکہٕ دِوان، دکہٕ دِوان مولا۔ گژھٕ بہٕ کوٚت ژےٚ سِوا آسرا کرتم۔ گژھٕ بہٕ کوٚت ژےٚ سِوا آسرا کرتم۔ از دوا ژٕے، از شفا، از شفا کرتم۔ آمین یا رب العالمین۔ واجب الاحترام ناظم تبلیغ جمعیت اہل الحدیث ضلع اسلام آباد، ناظم نشر و اشاعت جمعیت اہل الحدیث ضلع اسلام آباد، ذی وقار سامعین کرام و پردہ نشین، ماجہِ کورِ تہٕ ہمشیر۔ اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ درود و رحمت، درود و عظمت، درود و برکات اللہ تعالیٰ سٕنٛدٮ۪ن چُنیدٕ بندن، انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین بالعموم، بالخصوص ییٚمہِ اُمت کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ دورس منٛز أسۍ بسان تہٕ لسان چھِ، یتھ دورس چھِ پُرفتن تہٕ پُرآشوب دور ونان۔ یتھ دورس منٛز دینی مجالسن ہُنٛد سنٛز کرُن، دینی اجتماعاتن ہُنٛد اہتمام کرُن، یہِ چھُ مبارک انتظامیہس تہِ، شرکاہن تہِ اور علماہن تہٕ خطباہن تہِ۔ کیازِ امام مسلمن تہِ چھُ اوٚنمُت تہٕ امام ترمذین تہِ چھُ اوٚنمُت۔ فرمووُکھ، بدأ الاسلام غریبا۔ اسلامٕچ ابتدا گٔے، یہِ چھِ یتھ اُمتس متعلق۔ واریاہ جوان چھِ، ییٚلہِ تِمن ونان چھِ اسلام کتہِ پٮ۪ٹھ آو، تِم چھِ ونان اسلام آو در زمانہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا اگر اسہِ کُنہِ ساتہٕ چھِ جوانن سوال کران، فاؤنڈر آف اسلام کُس چھُ؟ تِم چھِ اورٕ دِوان جواب، پرافٹ آف اسلام صلی اللہ علیہ وسلم۔ حالانکہ شرعی طور چھُ یہِ جواب غلط۔ اسلام چھُ آمُت تتے پٮ۪ٹھ، ییٚتہِ پٮ۪ٹھ انسان سُنٛد وجود آو رویہِ زمینس پٮ۪ٹھ۔ اسلام چھُنہٕ ییٚمے اوت اُمتُک دین۔ اسلام چھُ برابر آدم علیہ السلام سٕنٛدِ وقتہٕ پٮ۪ٹھ دین، یِہوٚے روزِ الی یوم القیامہ۔ مگر یتھ اُمتس منٛز ییٚلہِ ییٚمہِ اسلامُک تعارف دیُت، کتاب و سنت چہِ روشنی منٛز پیغمبر آخر الزمان صلی اللہ علیہ وسلم، تمہِ ساتہٕ اوس اسلام اجنبی۔ اسلامٕچ شروعات گٔے اجنبی صورتس منٛز۔ ییٚمہِ ساتہٕ نہٕ اسلام کٕہٕنۍ اوس زانان، الا تِم ٲسۍ ہِڈن، یعنی تِم ٲسۍ پوشیدٕ۔ خباثتن، شرکن، بدعتن، بے حیٲیی، قتل و غارتن، ظلم و تشددن اوس تمہِ انداز نال وولمُت۔ یِم سلیم الفطرہ انسان ٲسۍ، تِم تہِ ٲسۍ ہِڈن۔ تِمن اوس نہٕ یہِ جرأت کہِ تِم کرِہن پنُن پان ایکسپوز، کیازِ تیٚلہِ اوس تِمن یِوان ٹارچر کرنہٕ، تِم ٲسۍ یِوان شہید کرنہٕ۔ اس لیے اوس نہٕ کانٛہہ رویہِ زمینس پٮ۪ٹھ یُس زن امہِ ساتہٕ اسلامٕچ علم کرِ ہے بلند۔ پتہٕ گوٚو رۄب مہربان۔ پتہٕ سوٗز رۄبن یتھ اُمتس کُن اسلام ہیٚچھناونہٕ خٲطرٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚمہِ ساتہٕ تِمو شروعات کٔر، تمہِ ساتہٕ اوس نہٕ ییٚمہِ اسلامُک لوٗکن تعارُف کینٛہہ۔ اوے ییٚلہِ سورہ صاد چھِ پران، تُہۍ تھٲیزیو گوٚبرۍ میٲنۍ یاد۔ سورہ صادس منٛز چھُ رۄب ونان، ییٚلہِ کھڑا گٔے بحیثیت پیغمبر صلی اللہ علیہ وسلم۔ تُہۍ ٲسۍزیو پانے پران صلی اللہ علیہ وسلم، نتہٕ چھِ مجلس یِوان بخیلی منٛز شمار کرنہٕ۔ ییٚمِس نِش نامِ مبارک یی ہٮ۪نہٕ پتہٕ پرِ نہٕ صلی اللہ علیہ وسلم، سُہ چھُ بخیل یِوان ماننہٕ۔ کٔمِس نِش؟ رۄبس نِش۔ بخیل گوٚو نہٕ سُے یوت یُس نہٕ رۄپیہِ 10 دِیہِ۔ اگر درسگاہ خٲطرٕ، مسجد خٲطرٕ، جماعت خٲطرٕ، حلقہٕ خٲطرٕ ژھانڈو رۄپیہِ 10 پتہٕ دِیہِ نہٕ، أمِس کیٛاہ چھِ أسۍ وَنان؟ مگر شرعی نقطۂ نگاہس منٛز چھِ تٔمِس تہِ وَنان بخیل۔ ذکرت عنده فلم یصل علی۔ ییٚمِس نِش ذِکِر یی کرنہٕ میٲنۍ، یہِ کُس فرماوان؟ محمد رسول اللہ۔ یعنی میون نامِ مبارک یا یی ہٮ۪نہٕ، یِم مےٚ اللہ تعالیٰ ہن نامِ مبارک کٔرۍ، یا یی میٲنۍ ڈگنٹی بیان کرنہٕ، یا یِن میٲنۍ اوصاف مبارک، صفات مبارک بیان کرنہٕ۔ پتہٕ پرِ نہٕ کانٛہہ صلی اللہ علیہ وسلم۔ یہِ تہِ چھُ یِوان بخیل ماننہٕ۔ کٔمِس نِش؟ رب العالمین۔ فرمووُن، یُتھُے اَسہِ ییٚمیُک اعلان کوٚر، لُکو کیٛاہ ووٚن؟ ان هذا لشیء عجاب۔ سورہ صاد پٔرۍزیو تُہۍ۔ ان هذا لشیء عجاب۔ یۄس یہِ دعوت وٕنکیٚنس چھِ یِوان ہائی لائٹ کرنہٕ، اَسہِ نِش یِوان اُجاگر کرنہٕ، اَسہِ یِوان یہِ دعوت دِنہٕ، یہِ چھَنہٕ عجیب کینٛہہ، یہِ چھُ عجاب لفظ۔ اَتھ چھِ وَنان صیغہ مبالغہ۔ کیٛاہ چھِس وَنان؟ یہِ تَرِوٕ تۄہہِ یِتھ پٲٹھۍ فِکرِ۔ اگر کانٛہہ زیوٗٹھ نفر آسہِ، تٔمِس چھِ عربی پٲٹھۍ وَنان، یہِ چھُ طویل القامہ۔ کیٛاہ چھِس وَنان؟ طویل القامہ۔ یہِ چھُ ہائٹہِ منٛز تمام لُکن منٛز بلند۔ زبیر صٲب چھُ شاید تحصیلُک، گوٚبرا پکھ برونٛہہ۔ طویل القامہ۔ یہِ ہسا چھُ زیوٗٹھ، مگر یُس امہِ کھۄتہٕ تہِ زیوٗٹھ آسہِ، یعنی یُس پتہٕ حد چھُ کران پار۔ عام ہائٹ چھِ ییٚتہِ 5.5 فُٹ، 6 فُٹ۔ اکھ اکھ گوٚو دانترِس منٛز کھڑا، یہِ چھُ 7 فُٹ۔ کٔژ فُٹ؟ یہِ چھُ بستی منٛز پنُن پان دِوان یونیک ہائٹہِ منٛز پیش کٔرِتھ۔ أمِس چھِ عربی پٲٹھۍ ونان طوال۔ أمِس کیٛاہ چھِ ونان؟ طویل۔ أمِس کیٛاہ چھِ ونان؟ یِتھے پٲٹھۍ چھِ عجیب کتھ ییٚلہِ أسۍ کٲنٛسہِ ونان۔ مگر یۄس یِمن ساروٕے کھۄتہٕ زیادٕ عجیب باسہِ، تتھ کوٚر یِمو لفظ استعمال مبالغہ صیغہ۔ ان هذا لشیء عجاب۔ یہِ چھِ عجیب دعوت۔ أسۍ چھِ 360 نذر و نیاز چڑھاوان۔ یہِ چھُ ونان، اکوے چھُ نذر و نیازس قٲبِل، اکوے چھُ منگنس قٲبِل، اکوے چھُ قیامس قٲبِل، اکوے چھُ رکوعس قٲبِل، اکوے چھُ سجودن قٲبِل، اکوے چھُ عبادتس قٲبِل۔ أسۍ کٔژن ہٕنٛدۍ چھِ کران؟ 300 تہٕ، تِم ٲسۍ 360 ہٕنٛز کران، از کۭژن ہٕنٛدۍ چھِ کران؟ نہ حض، لڑایہِ بغٲر۔ لچھن منٛز، لچھن منٛز۔ اگر أسۍ پننِسٕے ضلعس منٛز گٔنٛزراوو، اللہ تعالیٰ چھِ بہتر زانان۔ بیٚیہِ چھِ لُکھ ونان، یِہوٚے گوٚو دیٖن۔ پتہٕ چھِ یَس ناو کوٚرمُت، یہِ گٔے خۄش اعتقٲدی۔ یہِ کیٛاہ گٔے؟ ژٲنٛگۍ زالو، نذر و نیاز چڑھاوو، دۄہ مناوو، جلسہٕ کرو، یِکوَٹ پنٕنۍ کوٗر تہٕ لڑکہٕ ؤریَس منٛز دۄیہِ لٹہِ، ترٛیٚیہِ لٹہِ أکِس جایہِ جمع کرہون۔ امہِ خٲطرٕ چھِ گامہٕ پتہٕ گامہٕ، قصبہٕ پتہٕ قصبہٕ، محلہٕ پتہٕ محلہٕ آمٕتۍ پنٕنۍ پنٕنۍ دُکان کھولنہٕ۔ دُکاندار تہِ چھِ بڑٕ حساس، تِمن چھِ ڈیری لٔگِتھ، کمہِ دۄہ کتہِ چھِ اسہِ دُکان یلہٕ۔ تِمن ٲسۍ 360۔ تِمن ییٚلہِ وننہٕ آو نہ، یِمن 360 چھُنہٕ کٕہٕنۍ وزن۔ إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين۔ چھُ دانترُک مُسلمان تہِ قۄربان جانورس کھش کرنہٕ برونٛٹھ گۄڈٕنیتھ دُعا پران۔ دانترُک مُسلمان تہِ پران، روہُک مُسلمان تہِ پران۔ پرٛٮ۪تھ کانٛہہ مُسلمان عربُک تہٕ عجمُک پران قۄربان جانورس کھش کرنہٕ۔ پتہٕ چھا اتھ پٮ۪ٹھ عمل کران یا نہ چھا کران؟ توے ووٚن قرآنِ مجیدن، واریاہ قۄربان جانورس کھش کرن وٲلۍ، واریاہ عبادتُک دعویٰ کرن وٲلۍ، واریاہ اعمالن ہُنٛد دعویٰ کرن وٲلۍ۔ عاملة ناصبة تصلى نارا حامية۔ واریاہ عمل کرن وٲلۍ، یِمن عمل کرن کرن آسی توٚگمُت پنُن پان کمر جُکاونس منٛز پیش کرُن، بیٚیہِ آسی عمل کرن کرن تِمن توٚرمُت ڈیکس نشان۔ عمل آسٮ۪کھ واریاہ۔ ژٕ آسٮ۪کھ اَکوے جانور ماران، تِم آسن کٔژ ماران؟ زٕ، ترٛےٚ، ژور، پانٛژھ۔ مُمکِن چھُ ژٕ آسٮ۪کھ پانٛژے وقت پران، تِم آسن ستھ وقت پران۔ مُمکِن چھُ ژٕ آسٮ۪کھ سبحان اللہ 10 لٹہِ پران، تِم آسن 100 لٹہِ پران۔ مُمکِن چھُ ژٕ آسٮ۪کھ اَکوے پارٕ تِلاوت کران، تِم آسن زٕ زٕ پارٕ تِلاوت کران۔ مگر عاملة ناصبة، تِمن آسہِ عمل کران کران ڈیکس توٚرمُت نشان۔ اَڑیو لیوٚکھ ناصبہ گوٚو تِمن آسہِ کمرس گوٚمُت کوٚب۔ کمرس کیٛاہ آسہِ گوٚمُت؟ مگر تصلى نارا حامية، دٲخل کرکھ یہِ ژٕ عمل آسنہٕ باوجوٗد نارِ جہنمس۔ پروردگار رۄبا یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ وجہ؟ تِمو آسہِ عمل کٔرمٕژ مگر شرک آسٮ۪کھ سۭتۍ۔ اور رب العالمینن کوٚر اعلان، إنه من يشرك بالله۔ یِمن ون، یِم تۄہہِ منٛز شرک کران کران مرن، یِم تۄہہِ منٛز مشرکانہ کردار، گفتار تہٕ رفتارس پٮ۪ٹھ مرن، فقد حرم الله عليه الجنة۔ یِمن بدقسمتن چھُ جنت کوٚرمُت ربن حرام۔ ومأواهم جهنم، یِہُنٛد گرٕ چھُ جہنم یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ دپہِ ہن یِم فلٲنی بکار، فستٲنی بکار، یہِ ووٚن ہیٚکھ۔ دھوکہٕ دِتُکھ واریاہ، دھوکہٕ لوٚگ واریاہن، دھوکہٕ دِنہٕ وٲلۍ چھِ واریاہ۔ گوٚبُے پہم چھُ گژھان بوزُن، مگر ونُن چھُ۔ موبایلس پٮ۪ٹھ تہِ لیکھٕ تہٕ کٔڑتن، مگر ونُن۔ یِمن حض آسہِ خیال، فلٲنۍ یِم بکار، فستٲنۍ یِم بکار۔ وما للظالمين من أنصار۔ یِتھٮ۪ن ظٲلمن بنی نہٕ کٕہٕنۍ مدد کرن وول۔ یِم چھِ پران، إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين۔ قربان جانورس کھش کرنہٕ برونٛٹھ پانہٕ پران، مولوین اتھِ پرناوان، کورٮ۪ن اتھِ پرناوان، لڑکن اتھِ پرناوان، مگر عمل چھکھ نہٕ اتھ پٮ۪ٹھ یا رسول اللہ صلی اللہ علیہ وسلم۔ قربان تہِ کران، مگر دُزُنگ بیٚیہِ سٕنٛدِ خٲطرٕ تہِ، ژُزُنگ بیٚیہِ سٕنٛدِ خٲطرٕ تہِ۔ تُہۍ تہِ سٲلِم تھوڑا۔ دُزُنگ تہِ بیٚیہِ سٕنٛدِ خٲطرٕ، ژُزُنگ تہِ بیٚیہِ سٕنٛدِ خٲطرٕ۔ ربس تہِ نذرِ نیاز، باقین تہِ نذرِ نیاز۔ ربس تہِ منگان، باقین نِش تہِ اتھٕ کھڑا۔ وۄنۍ آسن سلام پھِرنَے، رس بہ فریاد یا شاہِ بغداد۔ یپٲرۍ پران ایاک نعبد و ایاک نستعین۔ بہٕ چھُسے مغرب نمازِ تہِ وعدٕ کران، بہٕ چھُسے خۄفتنس تہِ وعدٕ کران، بہٕ چھُسے فجرس منٛز تہِ وعدٕ کران، بہٕ چھُسے نفلس منٛز تہِ وعدٕ کران، سنتس منٛز تہِ وعدٕ کران، بہٕ چھُسے پرٛٮ۪تھ کُنہِ رکعت منٛز امام تہٕ مقتدی ٲسِتھ وعدٕ کران۔ اکھ کرے بہٕ چٲنی اوت عبادت، بیٚیہِ منگے بہٕ ژےٚ اوت مدد۔ یہِ چھا اہل حدیثٕے یوت وعدٕ کران کِنہٕ حنفی بوے تہِ؟ یہِ چھا مردٕے یوت وعدٕ کران کِنہٕ مستورات تہِ؟ سٲری چھِنہ کران، مگر پتہٕ و ایاک نستعین خوانی، پس کرا او غیر معین دانی۔ وۄنۍ فارسی آسہِ پوٚرمُت۔ دپان چھُس اسلام آبادُک نعت خوان، و ایاک نستعین خوانی۔ چون یہِ ایاک نعبد و ایاک نستعین پرُن چھُ اپُز۔ یہِ چھُنہٕ پۄختہٕ۔ کیازِ اگر یہِ پۄختہٕ آسہِ ہے، تیٚلہِ آسہِ ہا نہٕ سلام پھِرنہٕ پتہٕ رۄب سٕنٛدٮ۪ن بندن کُن فریاد یِوان پیش کرنہٕ۔ تیٚلہِ آسہِ ہے لۄکُٹ مسلہٕ تہِ تہٕ بوٚڑ مسلہٕ تہِ یِوان پیش کرنہٕ کتہِ؟ رب العالمین سٕنٛدِ۔ یہِ کر پٮ۪ٹھ چھُ یہِ اعتقاد ہیٚچھناوُن؟ اشارٕ کوٚر میٲنۍ ناظم تبلیغ صٲبن۔ یہِ کر پٮ۪ٹھ چھُ یہِ اعتقاد ہیٚچھناوُن؟ اَمے خٲطرٕ چھُ اجتماع، جماعت، درسگاہ، حلقہٕ، تحصیل، ضلعہٕ، یِم چھِنہٕ اَمہِ خٲطرٕ کہِ أسۍ بیٚہناوو لُکن روب، یِم چھِ اَمہِ خٲطرٕ کہِ تاکہِ پنٕنۍ یہِ صحیح العقیدہ آسنٕچ دعوت کرہون پننہِ زندگی اندرٕے ٹرانسفر پننٮ۪ن یِمن نونہالن۔ اگر نہٕ أسۍ روٗدۍ بیدار، یِمن چھِ واریاہ ایمانس زاگن وٲلۍ، ایمان ژوٗرٕ نِنہٕ وٲلۍ، ایمانس ڈاکہٕ تراون وٲلۍ۔ تِمن چھُنہٕ بیٚیہِ یہِ ٹوٗپۍ آسان، تِمن ہیٚکہِ بوٚڑ بارٕ عمام تہِ ٲسِتھ، تِمن ہیٚکہِ دستار تہِ ٲسِتھ۔ مشتاق احمد آو، الطاف صٲب آو، ارشاد صٲب آو، محمد حسن آو، ایوب صٲب آو، بیاکھ صٲب آو۔ أمِس چھُ سمپل قمیض یزار لٲگِتھ، تِمن چھِ تَمہِ انداز لباس لٲگِتھ۔ لباس لٲگِتھ تہِ چھُ گۄڈٕنیتھ مرعوب۔ اگر نہٕ ژٕ پننِس مستقبلس خٲطرٕ حساس تہٕ سنجیدٕ روزکھ، اگر نہٕ ژٕ پننِس درسگاہس متعلق اٹینٹیو روزکھ، متوجہ روزکھ، اگر نہٕ ژٕ لۄکچارٕ پٮ۪ٹھٕے پنُن نیٚچوٗ تہٕ پنٕنۍ کوٗر یتھ صحیح العقیدہ منہجس سۭتۍ مضبوط تہٕ مستحکم بنیادن پٮ۪ٹھ جوڑِ ہٮ۪کھ، اگر ژٕ صرف روٗدُکھ یہِ کہِ یہِ گژھِ کمپیٹیٹو ایگزام کرُن کالِفاے، بہٕ چھُس نہٕ انکارس، مگر سُہ چھُ ثانوی حیثیتُک۔ پریارٹی بیسن پٮ۪ٹھ چھُ گۄڈٕنیتھ أمۍ سٕنٛدِس اسلامس کرٕنۍ رٲچھ، ہُہ چھُ سیکنڈری۔ کیازِ رزاق چھُ رب کائنات، تٔمۍ چھُ وعدٕ کوٚرمُت، وما من دابة في الأرض إلا على الله رزقها ويعلم مستقرها ومستودعها۔ وكل في كتاب مبين۔ امہِ خٲطرٕ چھُ 12مہِ پارُک گۄڈنیُکُے آیت پرُن، سورہ ہودُک آیت کریمہ پرُن۔ رب دپان، یِم تہِ دُنیاہس منٛز یِم جاندار چھِ، یِم دۄن زنٛگن پٮ۪ٹھ پکن وٲلۍ چھا، ژورن زنٛگن پٮ۪ٹھ پکن وٲلۍ چھا، یٔڈ وٲرۍ پکن وٲلۍ چھا، یِم یِتھ پٲٹھۍ چھِ تِتھ پٲٹھۍ، مگر تِم تہِ زُو زٲژ چھِ، یِہنٛدِ رزقٕچ ذمہٕ دٲری چھِ پانہٕ ہیٚژمٕژ کٔمۍ؟ ربِ کائناتن۔ بیٚیہِ چھُ رب دپان، بہٕ چھُسکھ یِم زانان، یِم کتہِ آے، یِمن کوٚت چھُ گژھُن۔ بیٚیہِ چھُس بہٕ یِہٕنٛز جنسی ضروٗرت تہِ زانان تہٕ نوعی ضروٗرت تہِ زانان۔ یِم چھا گوشت خور، یِم چھا سبزی خور۔ یِمن کوٗتاہ چھُ ضروٗرت، بہٕ چھُسکھ توٗرۍ سوزان۔ یِمن کنہِ تل کِس أمِس کٔمِس کۭژاہ چھُ ضروٗرت، تہٕ پتہٕ یۄس یہِ بِلیو ویل چھِ آسان سمندرس منٛز، أمِس کوٗتاہ چھُ ضروٗرت، تٔمِس چھُس تمہِ حساب سوزان، ییٚمِس چھُس ییٚمہِ حساب سوزان۔ رزاق چھُ سُہ پانے، مگر ژےٚ تھوومے مٹہِ، ژٕ لٲگۍ زن یہِ صحیح العقیدہ منہجس کُن یہِ بچہِ تہٕ بچی۔ اگر ژےٚ أمِس صحیح ٹریک توٚگُے ہاوُن، ژےٚ نِبٲوٕتھ پنٕنۍ ذمہٕ دٲری۔ روٗد سوال پتہٕ أمۍ سُنٛد رزق۔ کٲنٛسہِ زمیٖندارس چھنہٕ پتہ، نہ نانگارس پتہ، میون نیٚچُو تہٕ میٲنۍ کوٗر کیٛاہ کرِ میانہِ دُنیا منٛز نیرنہٕ پتہٕ۔ ڈاکٹر بنیا، انجینئر بنیا، مولوی بنیا، پروفیسر بنیا، لیکچرر بنیا، بزنس مین بنیا، یہِ تھٲوٕن نہٕ نہ کٲنٛسہِ مٲلِس پتہ، نہ تھٲوٕن کٲنٛسہِ پتہ۔ مٲلِس تہٕ ماجہِ تھٲوٕن ذمہٕ دٲری۔ إذا أفصح، ییٚلہِ أمِس زبان دی پروردگار۔ کٔمِس؟ بچس تہٕ فعلمه لا إله۔ یہِ ہیٚچھنٲوزٮ۪ن گۄڈٕنٮ۪تھ لا الہ۔ مگر أسۍ چھِ مادی طور غلام۔ مےٚ کُن تھٲیِو خیال۔ مادی طور کیٛاہ چھِ أسۍ؟ ییٚتیُک پرٛٮ۪تھ کانٛہہ بچہِ چھُ مادی طور غلام۔ ییٚتیُک پرٛٮ۪تھ کانٛہہ بچی چھِ مادی طور غلام۔ ییٚتیُک پرٛٮ۪تھ کانٛہہ مول چھُ مادیتُک غلام۔ ییٚتِچ پرٛٮ۪تھ کانٛہہ موج چھِ مادیتٕچ۔ ییٚتہِ چھَنہٕ فِکر مٲلِس نٮ۪ماز پریا بچہِ۔ ییٚتہِ چھِ فِکر بزنس کرنس، کمپیٹیٹو ایگزام کوٚر نہ کوالیفاے، پتہٕ أمِس سورہ فاتحہ تٔگۍتن پرُن یا مول چھُ مطمئن، ییٚلہِ یہِ 2 لچھ رۄپیہِ تنخواہ انہِ، ییٚمِس بچس متعلق چھُسٕے بہٕ مطمئن۔ یہِ چھُ فارنس منٛز سیٹل۔ الفاظ چھِ گوٚبی پہم، مگر یہِ کتہِ چھُ سیٹل؟ فارنس منٛز۔ أکسٕے بچس متعلق چھُسٕے بہٕ پریشان۔ یہِ بچہِ، ییٚمِس چھُ ریش، یہِ لوٚگ زیادٕ پہمتھ یتھ دیٖنس کُن، یہِ چھُ مسجد منٛز آسان، أمۍ سٕنٛزٕے یوت چھم فکر۔ یہِ گوٚو سیٹل فارنس منٛز، أمِس چھِم 2.5 لچھ تنخواہ۔ کٔژ چھِس؟ نماز پران، نماز چھُنہٕ یہِ زیادٕ پران، مگر چالاک چھُ یہِ۔ یہِ چھُ بڑٕ چالاک، أمۍ شہلووُے مےٚ دِل۔ پتہٕ أمِس دوٗر ٲسۍتن لٲگِتھ، کٔڑ ٲسۍتن لٲگِتھ، چینہٕ ٲسۍتن لٲگِتھ، پتہٕ سُہ مرد ٲسِتھ زنہِ ہُنٛد رختہٕ کٔرۍتن، زٔنۍ ٲسِتھ مردٕ سُنٛد رختہٕ کٔرۍتن، مٲلِس گژھِ 1.5 لچھ رۄپیہِ چندس گژھُن۔ ماجہِ گژھِ ریٚتہِ رۄپیس 30,000 چندس ترٛاوُن، پتہٕ نماز پٔرۍتن یا یِہوٚے گوٚو مادی غلام۔ مےٚ کُن تھٲیزیو نظر، اتھ کیٛاہ چھِ ونان؟ مادی غلام چھُ مول تہِ تہٕ نیٚچوٗ تہِ چھُ لبان آنر تہٕ ریسپیکٹ تٔمۍ سٕے مٲلِس تہٕ ماجہِ نِش، یُس مول تہٕ موج أمِس نِش رۄپے چھُ لبان۔ اگر دیٖندار ییٚتہِ نیٚچوٗ آسہِ، تٔمِس چھُنہٕ زیادٕ عزت۔ أمِس تہٕ ییٚمۍ کوٚر سُہ پریشان، یہِ چھُ یِمن مولوِین سۭتۍ پکان، بیٚیہِ چھُ یِمن اسلٲمی جمٲژن سۭتۍ پکان۔ یہِ چھُ کالہٕ آسان أکِس جایہِ اجتماع، صُبحن آسان بیٚیِس جایہِ اجتماع۔ أمۍ سٕنٛزٕے یوت چھے مےٚ فِکر، یہِ کرِ نہٕ شاید کِہیٖنۍ۔ یہِ کرِ نہٕ۔ مگر گوٚبرۍ میٲنۍ تھٲیزیو یاد۔ کیٛاہ فرمووُکھ؟ فرمووُکھ، یہِ چھُ ژےٚ بچپن پٮ۪ٹھٕے أمِس یہِ عقیٖدٕ دیُن۔ کٔمِس؟ پننِس بچس تہٕ پننہِ بچی چھُ یہِ بچپن پٮ۪ٹھٕے ژےٚ دیُن۔ اگر نہٕ دیُتتھس، تیٚلہِ تھٲیزِ یاد، تیٚلہِ چھُ چٲنِس تہٕ میٲنِس گرس منٛز اسلام غریب۔ فرمووُکھ، یہِ آو تہِ غربت کِس حالتس منٛز۔ وسيعود غريبا كما بدأ۔ گۄڈٕنیتھ تہِ ٲسِس نہٕ لُکھ زاننٕے، بیٚیہِ واتہِ وق، دانتر ٲسۍتن، روح ٲسۍتن، بیٚیہِ کانٛہہ گام ٲسۍتن، یہِ گژھِ بیٚیہِ اجنبی۔ کیٛاہ گوٚو عقیٖدٕ؟ تُہۍ کیٛاہ ونان اَسہِ عقیٖدٕ؟ یہِ آسہِ 60 وُہُر، مگر عقیٖدٕچ تعریٖف آسٮ۪س نہٕ معلوٗم۔ عقیٖدٕ کیٛاہ گوٚو؟ ہے، یہِ کیٛاہ گوٚو منہج؟ یہِ آسہِ 60 وُہُر، مگر ونہوس منہج کیٛاہ گوٚو؟ منہج آسہِ نہٕ پتہ۔ ونہوس ون ہائی ڈینسٹی کۄس چھِ نٔو ورایٹی آمٕژ۔ ون سا، چھُ ؤریَس ایگریکلچر ڈپارٹمنٹس سۭتۍ کنیکشن تھٲوِتھ۔ دپان برابر ڈیو ٹایمس پٮ۪ٹھ گژھِ دوا یُن دِنہٕ، گُڈٲے یِنۍ کرنہٕ، کٹٲے یِنۍ کرنہٕ، بوجر یُن تراونہٕ، کھاد یُن تراونہٕ، پوٹاش کر چھِ تراوٕنۍ، یہِ تہِ چھَس پتہ۔ یوٗریا کر چھِ تراوٕنۍ، یہِ تہِ چھَس پتہ۔ کر چھِ کٹٲے کرٕنۍ، یہِ تہِ چھَس پتہ۔ ڈیو ٹایم۔ باغ چھُ بڑٕ ہاوُن تہٕ باوُن لایق سارنٕے پننٮ۪ن رشتہٕ دارن۔ یِہُس تھٲو نہٕ مےٚ کٕہٕنۍ پرگی یِمن 20 کنالن۔ یہِ چھُ نِوان فخرن پننِس رشتہٕ دارس، ول میٲنِس باغس منٛز کوٚت دِکھا نظرا۔ اتہِ چھِ تمہِ انداز لایننگ یِمن ژوٗنٛٹھۍ کُلٮ۪ن، یہِ رشتہٕ دار چھُ حیران۔ دپان چھُ، مےٚ چھُنہٕ یہِ توٚگمُت۔ دُنیٲیی باغ توٚگ أمِس آباد کرُن، مگر یُس یہِ دیٖنی باغ چھُ، اتھ چھِ سکیبٕے سکیب۔ دیٖنی باغس چھِ کورِ نِش تہِ سکیب نظرِ یِوان، نیٚچوِس نِش تہِ سکیب نظرِ یِوان، ماجہِ نِش تہِ سکیب نظرِ یِوان، مٲلِس نِش تہِ سکیب نظرِ۔ سُہ چھُ ہوٚکھمُت۔ تتہِ چھُنہٕ نہ مول ذِکِر کرن وول، نہ کوٗر ذِکِر کرن واجِنۍ، نہ نیٚچوٗ تِلاوت کرن وول، نہ درسِ قرآنس موج بیٚہنہٕ واجِنۍ، نہ مول بیٚہنہٕ وول۔ اتہِ چھُ اسلام غریٖب گوٚمُت۔ أمیٖر چھِ میٲنِس گرس منٛز 32 آنچہِ LCD، بیٚیہِ چھِ ترٛےٚ ترٛےٚ موبایل۔ یتھ چھِ ترٛٮ۪ن ترٛٮ۪ن موبایلن چھِ 3000 ریچارجس رٮ۪تس۔ کوٗتاہ؟ درسگاہ چھُ دیُن 100 رۄپیہِ رٮ۪تۍ۔ دِنہٕ خٲطرٕ چھا تیار؟ مسجد چھُ کوٚرمُت وعدٕ، 500 رۄپیہِ دِمو رٮ۪تس۔ راتھ ٲسۍ أسۍ أکِس جایہِ، ناو وَنہو نہٕ کینٛہہ، بہٕ اوسُس لِسٹس سَنان۔ اَتہِ چھِ خبر 24 کِنہٕ کٔژَن ہُنٛد لِسٹ، مےٚ پٔرۍ نَو کِنہٕ 10، تِمو چھُ پتہٕ لیوٚکھمُت تَتھ ڈِفالٹر 1، ڈِفالٹر 1، ڈِفالٹر 1۔ 24 چھُ کوٚرمُت وعدٕ یوٗتاہ دِمو، نَوَن چھُ پیوٚمُت لیکھُن یہِ گوٚو ڈِفالٹ۔ أمۍ کوٚر نہٕ پنُن وعدٕ برابر۔ اگر أکِس گنٹس ریچارج گژھِ ژیر پہمتھ، پریشان چھُ، پانٛژِ لٹہِ چھُ کران یہِ ریچارج وٲلِس فون۔ ہے عبدالرحمان، ہے مشتاق احمد، ہے کیٛاہ سا دٔلیٖل، ہے ژےٚ کوٚرُتھ نہٕ ریچارج؟ اکھ گنٹہٕ گوٚو موبایلس چلنس۔ یہِ ہیوٚتُن نعوذ باللہ، نعوذ باللہ پاگل گژھُن۔ کوٗتاہ گوٚو چلنسٕے؟ اکھ گنٹہٕ گوٚو موبایلس ریچارج مۄکلیمتِس، یہِ ہیوٚتُن پاگل گژھُن۔ مگر گرس منٛز چھُ ماہِ رمضانس منٛز قرآن مجید کھولمُت، بیٚیہِ کھولہِ وارٕ کارٕ بیٚیِس رمضانس منٛز۔ تی کھولہِ؟ بیٚیِس رمضانس منٛز کھولہِ، ییٚلہِ بیٛاکھ رمضان وۄنۍ یِیہِ، نہ چھِ مٲلۍ سٕے فِکر، نہ چھِ ماجے فِکر، یِہوٚے گوٚو حدیث۔ کیٛاہ؟ بدأ الإسلام غريبا وسيعود غريبا كما بدأ۔ اسلام آو تہِ اجنبی حالتس اندر، اسلام گژھِ بیٚیہِ اجنبی۔ مگر فطوبى للغرباء، فطوبى، اتھ چھِ ژور معنی، مےٚ کُن تھٲیزیو خیال۔ مسرت ٲسِن، فرحت ٲسِن، شادمٲنی ٲسِن، قابلِ رشک چھُ یِہوٚے اِنسان۔ ژور معنی ووٚن مےٚ۔ فرماوان، أمۍ سٕے کٔرِن مسرت عطا پروردگار، أمۍ سٕے کرِ شادمان پروردگار، أمۍ سٕے کرِ خوشی عطا پروردگار۔ یِہوٚے آسہِ پگاہ قابلِ رشک در دربارِ حضرت اللہ۔ لُکھ آسن دنیا پرست، لُکھ آسن دینارن تہٕ درہمن پتہٕ، مگر یہِ آسہِ اتھ پُرفتن تہٕ پُر آشوب تہٕ غربت کِس زمانس اندر۔ غربت کیٛاہ گوٚو اتٮ۪س؟ اجنبی ییٚمہِ ساتہٕ دیٖن آسہِ، غریٖب ییٚمہِ ساتہٕ دیٖن آسہِ، مگر یہِ آسہِ پننِس گرس منٛز دیٖنس زِندٕ تھٲیِتھ، اسلامس زِندٕ تھٲیِتھ، أمِس آسہِ نہٕ دیٖن غریٖب گرس منٛز، دروازٕ آسٮ۪س کمزور، دٲر آسٮ۪س کمزور، آنگُن آسٮ۪س کمزور، پلو آسٮ۪س کمزور، ٹوٗپۍ آسٮ۪س کمزور۔ دنیاوی طور ہیٚکہِ کمزور ٲسِتھ، مگر دینی طور آسہِ سٮ۪ٹھاہ امیر بنومُت ذاتِ پاکہِ حضرت اللہ۔ فطوبى للغرباء۔ یہِ چھُ مسلم کتاب الایمان۔ یہِ ہن چھُ مسلم کتاب الایمانس منٛز یِژ ہن حدیث۔ پتہٕ چھُ کھولٕنۍ امہِ پتہٕ سنن ترمذی۔ پرُن کوٗتاہ ضروٗری چھُ۔ وۄنۍ زن ژھانڈِ ہے یہِ، یِم غریٖب کم گٔے، یِمن شاباش، مرحبا، دعا دیُت کٔمۍ؟ محمد رسول اللہ۔ یہِ نیرِ نہٕ أمِس مسلم شریف منٛز کینٛہہ، امہِ خٲطرٕ چھِ أمِس بیٛاکھ کِتاب پرٕنۍ۔ تتھ کیٛاہ چھُ ناو؟ سنن ترمذی۔ تتھ کیٛاہ چھُ ناو؟ سنن ترمذی۔ اسہِ چھُ اتھ سلسلس اندر یتھ متعلق تۄہہِ میٲنۍ ناظم تبلیغ صٲبن حٮ۪س دیُت، أسۍ تہِ چھِ وۄنۍ رٮ۪وایتی مُسلمان۔ اگر بہٕ پرٛژھٕ یتھ علاقس، اتھ تُلِن سُہ جوان تھوٚد یُس دپان بہٕ چھُس ہفتہٕ وار اجتماعس منٛز ؤری کِس ؤریس الحمدللہ کنٹینیوسلی شرکت کران، ہیٚکیا کانٛہہ تُلِتھ؟ ییٚتہِ انور صٲبس چھُ یزار ژھیوٚنمُت لداخ تران تران، مگر توٚر یپٲرۍ بٹہٕ کوٗٹ۔ پتہٕ چھِ لیکھان تاریخ اہل حدیث، سٕژن 15 ٲس نہٕ سۭتۍ کینٛہہ۔ پتہٕ چھُ أمۍ کنڈیو سۭتۍ کوٚرمُت پنُن یزار بند۔ کمو سۭتۍ؟ کٔنڈۍ لٲگۍ۔ ییٚلہِ یزارس ٹیبٕے ؤژھ، پتہٕ چھِ أمۍ کٔنڈۍ لٲگمٕتۍ۔ مگر لداخ چھُ ووتمُت، تتہِ چھُ اوسمُت شہداد صٲبن ہُنٛد ماسٹر جیا، تٔمِس سۭتۍ چھُ گوٚمُت تتہِ تعارف۔ تتہِ کوٚرُن سُہ مُتٲثر تہٕ واپس آو۔ تاریخ اہل حدیثس منٛز روٗزٕس یہِ تاریخ زِندٕ کہِ گۄڈٕنیُک خطبہٕ چھُ شہرِ سرینگرس منٛز پرنہٕ آمُت شہداد صٲبنِس آنگنس منٛز۔ نہ چھِ ٲسمٕژ خطبہٕ ہیڈ تہٕ نہ چھِ اوسمُت ممبر۔ گۄڈٕنیُک خطبہٕ چھُ پرنہٕ آمُت، تتھ چھُ تاریخ اہل الحدیثس منٛز ناو کنزٕ خطبہٕ۔ کنز یتھ منٛز أسۍ دانہِ ٲسۍ مُنان، یِہوٚے بنووُن خطبہٕ ہیڈ۔ أتھۍ پٮ۪ٹھ بِہِتھ چھُ گۄڈٕنیُک خطبہٕ دیُتمُت مولانا انور صٲبن رحمت اللہ علیہ شہداد صٲبنِس آنگنس منٛز، یتھ تاریخ اہل الحدیثس منٛز ناو روٗد کنزٕ خطبہٕ۔ اگر سُہ تہِ آسہِ ہے بیوٗٹھمُت، تیٚلہِ آسہِ ہے نہٕ یہِ لداخ تہٕ تُرتُک وٲژمٕژ۔ آز چھُ ونان رفع الیدین تہٕ آمین بالجہر کرن وول، یہِ چھُنہٕ حظ بِزی؟ بِزی کِنہٕ اوور بِزی؟ نہ، سیوٚدُے پہن ؤنِو، زورے پہن۔ Over busy. بہٕ کیٛاہ چھُس؟ ییٚلہِ أمِس محمد رسول اللہ صلی اللہ علیہ وسلم میدانِ محشرس منٛز یہِ دعوت پکناوان پکناوان پنٕنۍ سیرت برونٛہہ کُن انہِ، دپٮ۪س، ییٚلہِ نہٕ مےٚ مکہٕ کیو مون، مےٚ باسیو سرسبز شاداب بستی چھِ طائف۔ مکہٕ کیو مون نہٕ، وۄنۍ کوٚت گژھٕ بہٕ؟ طائف۔ تمہِ پتہٕ گٔے تتہِ ترٛٮ۪ن سردارن نِش۔ گوٚبرۍ میٲنۍ تھاوان یاد۔ قبیلے بنو ثقیفٕکۍ یِم زن بٔڑۍ سردار ٲسۍ، تِمن نِش گٔے یہِ دعوت۔ عبد یا لیل أکِس ناو۔ یِمن دوٚپُن، وۄنۍ کتھ چھُ مےٚ سارنٕے گژھُن؟ بہٕ گژھٕ یِمنٕے ترٛٮ۪ن سردارن نِش، اگر یِمو مون، تہٕ سٲرٕے سوسایٹی گژھِ ماننہٕ خٲطرٕ۔ أکِس اوس ناو حبیب، بیٚیِس اوس ناو مسعود، بیٚیِس اوس ناو عبد یا لیل۔ پرُن چھُ ضروٗری، چھُ پرُن۔ اَمے خٲطرٕ چھُ درسگاہ۔ اَسہِ دِژ نظر، اَسہِ گوٚو دِل خۄش۔ بلکہِ یوٚژھ مےٚ تہِ، ییٚتہِ گوٚژھ آسُن حفظُک اکھ، الحمدللہ، اکھ دارالعلوم اکھ، ییٚتہِ بچی 10، 20 کرِہن ؤریَس اندر حفظ، انشاءاللہ۔ کرناوہوکھ؟ مسجد تہِ بنایوٕ تۄہہِ، الحمدللہ۔ تہٕ بیٚیہِ چھو نہٕ تۄہہِ تہِ وۄنۍ کم عمر کینٛہہ، تۄہہِ تہِ گٔیوٕ 30، 32 ؤری۔ 32 ؤرین منٛز چھِ بناوان ژورن شُرٮ۪ن ژور مکان۔ خاندار حض، ژورن شُرٮ۪ن کٔژ بناوان؟ بیٚیہِ چھُکھ دِوان ژور کمپلیکس بنٲوِتھ۔ بیٚیہِ چھُکھ دِوان ژور باغ بنٲوِتھ۔ ییٚتہِ چھِ ونان کٲنٛسہِ درسگاہ کیٛازِ چھُنہٕ تیار، دپان غُربت چھنہٕ حض۔ تمہِ ساتہٕ چھنہٕ غُربت کینٛہہ، ییٚمہِ ساتہٕ ژورن شُرٮ۪ن چھُ ژور مکان بنٲیِتھ دِوان۔ ییٚلہِ درسگاہٕچ کتھ ٲس تہٕ یکدم، نہ حض، وۄنۍ اورے وٕچھتوس کینٛژھا۔ کورٕ وٕچھوس، سُہ اوس بنی اسرائیلٕے یوت، یِمن پروردگارن من سلوا سوٗز، سُہ کوٚر پتہٕ بندٕے پروردگارن۔ Charity begins at home. ییٚلہِ 30 گرٕ کُنہِ علاقس آسن، تِم کرن ارادہ۔ 30 گرن ییٚلہِ اللہ تعالیٰ طاقت دِیہِ، 30 گرٕ ہیٚکن اکھ دارالعلوم کُنُے زوٚن چلٲوِتھ۔ مگر ییٚلہِ تِمن دینی شوق، اکھ اکھ بچہِ چھُ رٹُن، مثال، بہٕ کرٕ مثال، 30 گرٕ چھِ 30 بچی ہٮ۪کوکھ أسۍ ییٚتہِ، یِمن أسۍ دٲخلہٕ ہٮ۪کو دِتھ۔ دٔپِو کِتھ پٲٹھۍ؟ شٮ۪ن بٲژن چھُکھ ژٕ صُبحن تہٕ شامن دِوان۔ اکھ بٲژ چھُکھ علاوٕ ہُرراوُن۔ اکھ بچی، ژےٚ چھُکھ شٮ۪ن بٲژن یا ستن بٲژن دِوان، ژٕ دِ أزکہِ بعد ٲٹھن ٲٹھن۔ ژٕ چھُکھ پننٮ۪ن بچن تہِ ؤریس منٛز زٕ سوٗٹ، ترٛےٚ سوٗٹ انان، ژٕ دپ، یہِ چھُ مےٚ بیٛاکھ بچہِ سوٗزمُت پروردگارن۔ ژٕ چھُکھ بچس تہِ چپنۍ انان، بوٗٹھ انان، ژٕ ون، مےٚ چھُ بیٛاکھ بچہِ سوٗزمُت رۄبِ کائناتن۔ ہتہٕ حض، یہِ کیٛاہ دی مےٚ پتہٕ؟ یہِ بچی اگر بہٕ بناون پنٕنۍ بیٛاکھ بچی، یہِ کیٛاہ دی مےٚ پتہٕ؟ فرماوان مرن، أمِس مُسلمانس لٲزمہِ ملزوٗم۔ مرُن چھُس لٲزمہِ۔ مگر یُتھُے یہِ مرِ، یۄس بچی أمۍ ٲٹھِم بٲژ چھِ بنٲومٕژ، یہِ بچی اللہ تعالیٰ ہن أمۍ سٕنٛدِ خٲطرٕ صدقے جاریہ بنٲومٕژ، مرنہٕ پتہٕ تہِ تھایس أمۍ سٕنٛدٮ۪ن تمام اعمالن ہُنٛد اجر و ثواب جٲری پروردگار۔ أمۍ کٔر اکھ بچی تیار، تٔمۍ پرنایہِ 30 بچی، تِمو 30 بچیو پرنایہِ بیٚیہِ 15، 15 بچی، تِمو 15 بچیو پرنایہِ بیٚیہِ 10، 10 بچی، تِمو 10 بچیو پرنایہِ بیٚیہِ 15، 15 بچی۔ یہِ لٔنڈ کۭژاہ چھِ زیٹھان؟ کتھ چھےٚ فکرِ تران؟ مگر یہِ گوٚژھ نہٕ شوق آسُن۔ ییٚتہِ کتہِ چھُ شوق؟ ییٚتہِ چھُ شوق بدل بدل چیٖز۔ عبد لیل، مسعود تہٕ حبیبس نِش گٔے یِہوٚے دعوت ہٮ۪تھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھا ووٚتھ نبی اکرم صلی اللہ علیہ وسلم، از تُہی چھِو ونان بہٕ گوس پیغمبر آخر الزمان صلی اللہ علیہ وسلم، آ بٕے چھُس نبی آخر الزمان صلی اللہ علیہ وسلم، بہٕ کتہِ حض مانتھ؟ ژٕ گوکھ نبی آخر الزمان صلی اللہ علیہ وسلم، ژےٚ پیوٚوُے مکہ پٮ۪ٹھ طائف پیدل یُن، ژےٚ نَے سوٲرۍ تہٕ بہٕ کتہِ مانتھ پیغمبر صلی اللہ علیہ۔ دِلہِ مُبارکس کیٛاہ آسہِ گُزریومُت، تہِ چھُ زانان ذاتِ حضرت اللہ۔ بیٚیہِ ووٚن، دوٚپُن، اگر سورُے دُنیا مانی پیغمبر صلی اللہ علیہ وسلم، مگر بہٕ کرکھ نہٕ قطعاً تسلیم۔ بیٚیہِ دوٚپ، اگر تۄہے ہیوٗ ٲسۍ پننِس پانس ونان، بہٕ چھُس پیغمبر آخر الزمان صلی اللہ علیہ وسلم، دُنیا مٲنۍ تنی، بہٕ کاسہٕ حرمِ کعبس نِش دٲر، مگر زانٛہہ کرتھ نہٕ پیغمبر تسلیمٕے صلی اللہ علیہ۔ اگر ییٚتہِ داعیس امہِ انداز اپروچ گژھِ، دُبارٕ پرِ واز؟ اگر حض مےٚ یِیَس کمزورس، میٲنِس ناظم تبلیغ صٲبس یا تۄہہِ منٛز کٲنٛسہِ یُتھ ہیوٗ گژھِ کُنہِ جایہِ اپروچ، واز ہیٚکیٛاہ دوٚیمہِ لٹہِ؟ محمد رسول اللہ صلی اللہ علیہ وسلم چھِکھ ونان، اگر نہٕ تُہۍ تسلیم کرنہٕ خٲطرٕ گٔیوٕ تیار، تیٚلہِ کیٛاہ کٔرِو کٲم؟ تُہۍ روٗزِو مےٚ کُن۔ فرماوان چھِ، تیٚلہِ مت توتہِ ؤنۍتو مےٚ یہِ اعتماد، مےٚ یہِ بھروسہٕ دِنس منٛز پننہِ زبٲنۍ کتھ۔ کیٛاہ؟ تُہۍ ؤنِو نہٕ مکہ کٮ۪ن لُکن، اسہِ کوٚڑ پننہِ بستی منٛز، نہ ماننے واپس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکوے احسان کٔرتو مےٚ پٮ۪ٹھ، یہِ ششمت واتنٲیتو مکۃ المکرمہ۔ کیازِ ٹرائب سسٹم چھُ، قبیلہٕ سسٹم چھُ، یُس امہِ شہرٕ منٛز نیرِ، تٔمِس چھُنہٕ واپس اژنُک توٚتام اجازت، یوٚتام نہٕ کانٛہہ خۄجہِ دِیَس پناہ۔ بہٕ گژھٕ مکۃ المکرمہ واپس، مگر تُہۍ مت ؤنۍتو یور اوس آمُت محمد رسول اللہ صلی اللہ علیہ۔ یِم مونہ، یِمو کٔرۍ اوباش، گُنڈٕ، نالایق پتہٕ۔ یِمو کنہِ لایہِ جسمِ مبارکس محمد رسول اللہ صلی اللہ علیہ وسلم۔ سۭتۍ کُس اوس؟ زید بن حارثہ۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ فرماوان أسۍ چھِ واپس پکان، تیوٗت آو خوٗنہِ مبارک جسمِ مبارکس، نالانہِ مبارک گوٚو پایہِ مبارکن منٛزٕے بند۔ أکِس جایہِ وٲتۍ، تتھ جایہِ چھُ ناو قرن الثعالب۔ قرن الثعالب جایہِ چھِ ہنا آرام تراوان، ہنا پننہِ ذاتِ مبارکس پتھر بیہناوان، أکِس جایہِ ڈوکھ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ پننہِ یِم چشمانِ مبارک تُجکھ آسمانِ اعلیٰ ہس کُن، فرماوان راوی حدیث، رب العالمینس کُن کران دعا، پروردگارا، مےٚ کٕمن حوالہٕ چھُکھ کران؟ یِمنے وٕچھنی أسۍ کٔمِس چھِ کنہِ لایان، یِمنے وٕچھنی أسۍ کُس چھِن لہو لہان کران، یِمنے وٕچھنی أسۍ کُس چھِن زخمی کران۔ فرماوان، بہٕ چھُس آسمانِ اعلیٰ ہس کُن چشمانِ مبارک تُلان تہٕ جبریل گوٚو نمودار۔ فرموُن، وُنیُک تام اوسُس بہٕ یِوان کُنُے زوٚن، مگر ھذا ملک الجبال۔ یہِ حض چھُ مےٚ پہاڑن ہُنٛد ملک سۭتۍ، یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ دعوت دِنس پٮ۪ٹھ یِم تۄہہِ وٕنکیٚنس حالات پیٚیہِ فیس کرٕنۍ، یہِ سوٗز امہِ موٗجوٗب مےٚ سۭتۍ رۄبِ کائناتن۔ اگر زخمِ مبارکن مرہم میلِوٕ، ییٚمِس کٔرِو اشارٕ، یہِ رلایہِ دۄن پہاڑن، یہِ کرِ یتھ بستی چکنا چوٗر۔ یہِ بستی کرو نہٕ أسۍ نیست، اگر زخمِ مبارکن امے سۭتۍ مرہم۔ مےٚ یُس نۄقطہٕ چھُ امہِ منٛز، سُہ تھٲیزیو تُہۍ یاد، سُہ چھُ وۄنۍ۔ فرموکھ، نا نا، بل ارجو، اے جبریل، اے ملک، پہاڑن ہٕنٛدِ ملک، مےٚ چھُ وۄمید، مےٚ دِ 60 وُہرٮ۪ن، 70 وُہرٮ۪ن، 80 وُہرٮ۪ن دعوت، مےٚ دِ سردارن دعوت، یِمو مٲنۍ نہٕ میٲنۍ دعوت، مگر مےٚ چھُ وۄمید، بل ارجو ان یخرج اللہ من اصلابہم من یعبد اللہ وحدہ ولا یشرک بہ شیئا۔ اگر نہٕ 60 وُہرٮ۪و، اگر نہٕ 70 وُہرٮ۪و، اگر نہٕ 80 وُہرٮ۪و مون، اگر نہٕ یِہنٛدیو بُزرگو مون، اے جبریل، اے پہاڑن ہٕنٛدِ ملک، مےٚ چھُ وۄمید، یِم یِہنٛدِ پُشتہٕ نٔے یِن، تِم مانن ضروٗر وحدہ لا شریک پروردگارس، تِم کرن نہٕ شرک با حضرت اللہ۔ مےٚ چھِ یی وۄمید، یِہنٛدٮ۪ن لۄکٹٮ۪ن دی توحیٖدس کُن توفیٖق رۄبِ کائنات۔ اسہِ ٲس گرس منٛز اسلٲمی ژونٛگ روشن، مگر أسۍ گٔے تیٖتیٛاہ غریٖب دینی طور، اسہِ نِیَکھ اسلٲمی گرو منٛز، اسہِ نِیَکھ اہل حدیث گرو منٛز، مسلمان گرو منٛز بچہِ کٔڑِتھ، تِم بنٲیِکھ ایتھسٹ، تِم بنٲیِکھ ملحد، تِم بنٲیِکھ رب العالمینس انکار کرن وٲلۍ۔ بہٕ چھُس خۄش سُہ چھُ پران فارن کنٹری منٛز، بہٕ چھُس خۄش سُہ پران یونیورسٹی منٛز، بہٕ چھُس خۄش سُہ چھُ پران آوٹ آف سٹیٹ۔ أمِس چھُ شک یی اورٕ کیٛاہ بنہِ، نالیجبل ون۔ مگر ییٚلہِ سُہ واپس چھُس نیٚچوٗ تہٕ کوٗر یِوان، تٔمِس چھُ دیٖنس جنازٕ درٛامُت، تٔمِس چھُ اخلاقس جنازٕ درٛامُت۔ حدیث مۄکلہِ اکوے، پتہٕ کرو اختتام۔ فرمووُکھ، فطوبیٰ للغرباء۔ أکِس جماعتس دِیِو سانہِ طرفہٕ مبارک۔ کٔرِو دعا دانٛدر کیو مسلمانو، کرِ نہ اسہِ تہِ أتھۍ جمٲژ منٛز شمار پتہٕ۔ سنن ترمذی چھُ کھولٕنۍ، ییٚلہِ عرض آو کرنہٕ، قیل یا رسول اللہ صلی اللہ علیہ وسلم، ومن الغرباء؟ یِمن تُہۍ شاباش تہٕ مرحبا دِتُو، تِم کم گٔے؟ الذین یصلحون اذا افسد الناس، الذین یصلحون اذا افسد الناس۔ تِم آسن تمہِ ساتہٕ لُکن اصلاح کران، ییٚلہِ لُکن عقیدٕ آسہِ بگڑیومُت، یِمن نہٕ عقیدُک تعارُفٕے آسہِ۔ اکھ جماعت نیرِ، تِم آسن تِہُنٛد عقیدٕ بچاونہِ نیران۔ یِمن آسہِ بدعتو نال وولمُت، یہِ جماعت نیرِ، یِم جُڑن یِمن سنت مبارکن سۭتۍ۔ یِمن آسہِ اخلٲقی انحطاط، یِہنٛزٕ کورِ آسن اخلٲقی طور تباہ، لڑکہٕ آسن اخلٲقی طور تباہ، مگر اکھ جماعت نیرِ، تِم جُڑن تِمن اسلٲمی اخلاقس سۭتۍ۔ اسلٲمی اقدارن آسہِ جنازٕ درٛامُت، مگر اکھ جماعت نیرِ، تِم آسن یِمن اسلٲمی اقدارن سۭتۍ جوڑان۔ اسلٲمی ثقافت تہٕ تمدن آسہِ دم توڑان، مگر اکھ جماعت نیرِ، یِمن بہٕ مبارک بٲدی چھُس دِوان، تِم آسن اسلٲمی تہذیب زندٕ تھاون وٲلۍ، اسلٲمی ثقافت زندٕ تھاون وٲلۍ۔ یِمن آسہِ باسان ریش تھاوُن گوٚو بیکوٲرڈ آسنٕچ نشٲنی، یِمن آسہِ باسان گۄڈو ہیوٚر یزار تھاوُن گوٚو بیکوٲرڈ آسنٕچ نشٲنی، یِمن آسہِ باسان کلس پٮ۪ٹھ ٹوٗپۍ تھاوٕنۍ گٔے بیکوٲرڈ آسنٕچ نشٲنی، یِمن آسہِ باسان یہِ پنُن پان سبحان اللہ، الحمدللہ، اللہ اکبر پرُن گوٚو وٕنکیٚنس نعوذ باللہ وقت پنُن کمزور دیُن پیش کٔرِتھ۔ اکھ جماعت نیرِ، یِم آسن یِمن ذکر و اذکارس سۭتۍ جوڑان، یِم آسن یِمن تلاوت قرآنس سۭتۍ جوڑان، یِم آسن یِمن سنت مبارکہن سۭتۍ جوڑان، یِم آسن اسلٲمی ژونٛگ یِہنٛدٮ۪ن بستین منٛز روشن کرن وٲلۍ۔ یِمو آسہِ یہِ ژونٛگ پننٮ۪ن گرن منٛز ژھٮ۪تہٕ کوٚرمُت، مگر اکھ تعدادا روزِ، یِم زن یتھ اسلٲمی ژٲنٛگِس آسن واریاہ زیادٕ روشن کرنہٕ خٲطرٕ سنجیدگی ہُنٛد حساسیتُک کردار پیش کران۔ مسلمانو، دنیا گوٚو پوٚز، مسلمانو، بزنس گٔے پوٚز، مسلمانو، دکانداری گٔے پوٚز، مسلمانو، پنُن پان نین نین ٹرینڈن منٛز پیش کرُن گوٚو پوٚز، مسلمانو، نٔے نٔے بزنس الحمدللہ کرٕنۍ، بہٕ چھُس نہٕ تتھ انکارس کینٛہہ، مگر کم از کم ییٚمہِ منہج تہٕ ییٚمہِ جماعت خٲطرٕ کٔرِو اکھ سُہ پروگرام تشکیل دِنٕچ کوٗشش پننٮ۪ن پننٮ۪ن بستین منٛز۔ درسگاہن کُن گٔژھِو بڑٕ توجہ دِوان، مٲلۍ حض مٲلۍ، ماجہِ حض، یِمن بچن کٔرِو تھپھ۔ یِم ؤنِہُکھ، یِمن چھِ ہوم ورک زیادٕ تھاونہٕ آمٕژ۔ آز چھُ مول ایکسکیوز دِوان، یہِ کیٛازِ چھَنہٕ یہِ بچی درسگاہ یِوان، یہِ بچہِ کیٛازِ چھُنہٕ درسگاہ یِوان، أمِس ہا چھے ہوم ورک زیادٕ آسان۔ ہوم ورک، یہِ ہیٚکہِ مول أمِس کالچس پانس برٛونٛہہ کنہِ کرنٲیِتھ۔ اگر صُبحس چھُ درسگاہُک ٹایم، شامس چھُ درسگاہُک ٹایم، مول کٔڑِن وقت، یہِ کٔرِن تھپھ، یہِ نِیِن أمِس بچس تہٕ بچی درسگاہس اندر، تیٚلہِ چھِ أمِس یہِ وۄمید تھاوٕنۍ، پگاہ ییٚلہِ بہٕ مرٕ، میانہِ خٲطرٕ چھُ یہِ بچہِ، یُس مےٚ اللہ تعالیٰ ہن توشے آخرت تہٕ صدقہ جاریہ کِس صورتس منٛز پیش کوٚر، یہِ بنہِ نہٕ مےٚ بے دیٖن ٲسِتھ نفع واتناون وول کینٛہہ۔ بیٚیہِ ہن پکہٕ بہٕ برونٛٹھ۔ ہائی کلاس بزنس مین ٲسِتھ بنہِ نہٕ مےٚ یہِ توشے آخرت تہٕ صدقہ جاریہ کینٛہہ۔ یہِ بنہِ نہٕ مےٚ ڈاکٹر تہٕ انجینئر ٲسِتھ توٚتام مرنہٕ پتہٕ نفع واتناون وول کینٛہہ۔ قوا انفسکم و اہلیکم نارا، یہِ کیٛاہ گوٚو؟ فرمووُکھ، علموا اولادکم و ادبوہم۔ قوا انفسکم و اہلیکم نارا گوٚو، پنٕنۍ اولاد ہیٚچھنٲیِو گۄڈٕنیتھ علوم شرعیہ، بیٚیہِ دیٖہُکھ اسلٲمی آداب۔ کیٛاہ دیٖہُکھ؟ اسلٲمی۔ ییٚتہِ چھِ 40 ؤرین متولگی کٔرمٕژ مٲلۍ مسجدِ۔ یہِ چھُ روٗدمُت صدر ضلع، یہِ چھُ روٗدمُت صدر تحصیل، یہِ چھُ روٗدمُت صدر حلقہ، یہِ چھُ روٗدمُت گامس منٛز ییٚمہِ دعوت خٲطرٕ سوشل بایکاٹ کران برداشت۔ مگر مےٚ ہِوِس کمزورس تٔج نہٕ منتقل کرٕنۍ پننٮ۪ن نیٚچوٮ۪ن تہٕ کورٮ۪ن کُن یہِ دعوت کینٛہہ۔ تٔمِس چھِ از ونان، مول ہا اوسُے 40 ؤرین متولی فلٲنۍ مسجد۔ مٲلۍ ہا چھُ سوشل بایکاٹ کوٚرمُت برداشت ییٚمہِ جماعت خٲطرٕ۔ أمۍ سٕنٛدِس نیٚچوِس کُن چھِ نظر ترٛاوان، تتہِ نہ چھُ ریش بٕتھِس پٮ۪ٹھ تہٕ جماعتُک تعارُف چھَنہٕ کتھٕے۔ تٔمِس چھِ ونان، یا اوسُے مول یہِ جماعت الحمدللہ پکناون وول، تٔمۍ ہا چھِ امہِ خٲطرٕ پاپڑ بیٖلمٕتۍ۔ سُہ چھُ دپان، میون مول ہیٚکہِ ہا ٲسِتھ، مگر میون ٹارگیٹ چھُ از بدل۔ یہِ گٔے وۄنۍ جماعت تۄہہِ، منہج تۄہہِ، مےٚ دِیِو پنُن ٹارگیٹ گۄڈٕنیتھ اچیو کرنہٕ۔ تٔمۍ سُنٛد ٹارگیٹ چھُ بدل۔ وجہ کیٛاہ چھُ؟ وجہ چھُ، مٲلۍ چھَنہٕ ہیٚچھمٕژ ٹرانسفر کٔرِتھ پنٕنۍ دعوت پننٮ۪ن اولادن کُن، پننٮ۪ن زُرٮ۪ن کُن کینٛہہ۔ تُہۍ دانترٕکۍ مُسلمان چھِو حساس تہٕ بیدار۔ وقت چھُ انتہٲئی زیادٕ تیزی سان گُزران اور افکار چھِ تمہِ انداز باطل افکار سانٮ۪ن گرن کُن وٕنکیٚنس دٲخل یِوان کرنہٕ۔ ژےٚ چھے نہٕ پتہٕے، چون بچہِ چھُ باطل افکارو واریاہ زیادٕ مُتٲثر کوٚرمُت۔ سُہ چھُ پننِس پانس سلفی ٲسِتھ وٕنکیٚنس مرزا علی سٕنٛدِ فکرِ ہُنٛد شکار گوٚمُت۔ سُہ چھُ غامدی فکرِ ہُنٛد شکار گوٚمُت۔ سُہ چھُ باطل فکرِ ہُنٛد شکار گوٚمُت۔ ژےٚ چھے نہٕ پتہٕے، یُس ژٕ نیٚچوٗ چھُہن کالجس منٛز پرناوان، یونیورسٹی منٛز پرناوان، سُہ چھُ تِمن افکارن ہُنٛد شکار گوٚمُت، یِمن افکارن توڑ کرنہٕ خٲطرٕ یہِ جماعت چھِ مورد وجودس منٛز آمٕژ۔ یہِ جماعت ییٚمہِ خٲطرٕ وجودس منٛز آمٕژ چھِ، از چھِ سٲنی لڑکہٕ تِمن افکارن لول بران۔ از چھِ بوزان پننٮ۪ن کورٮ۪ن تہٕ نیٚچوٮ۪ن نِش، تِم چھِ ونان، تُہۍ ہسا چھِو نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، اہلِ بیتن متعلق کمزور کردار تہٕ گفتار تھاوان۔ اسہِ ہسا چھِ تۄہہِ نِش شکوک و شبہات ییٚمہِ لحاظ أسۍ ہسا چھِ اہلِ بیتن متعلق پنُن پان بدل فکرِ منٛز پیش کران۔ تِم چھِ غلو کِس حدس تام وٲتمٕتۍ۔ اہلِ بیتن ہٕنٛدِس محبت کِس آڑس منٛز چھِ تِم عائشہ ہس نِش یِوان بدظن کرنہٕ، تِم چھِ ابا بکر صدیقس نِش یِوان بدظن کرنہٕ، تِم چھِ فاروق اعظمس نِش یِوان بدظن کرنہٕ، رضوان اللہ تعالیٰ علیہم اجمعین۔ تِم چھِ عمرو ابن عاصس نِش یِوان بدظن کرنہٕ، نعوذ باللہ، رضی اللہ تعالیٰ عنہ۔ تِم چھِ امیر معاویہس متعلق غلط کمنٹ کران پننِس فیس بُکس پٮ۪ٹھ۔ اسہِ چھنہٕ پتہٕے سٲنۍ اولاد کوٚت چھِ وٲژمٕژ۔ امہِ خٲطرٕ چھُ ضروٗرت درسی پروگرام کٔرِو، ہفتہٕ وار اجتماع کٔرِو، 15 منٹ تھٲیِو درسِ قرآن، 15 منٹ تھٲیِو درسِ حدیث، پتہٕ تھٲیِو کوسچن اور۔ یِمن جوانن وٕچھِو کنفیوجن کیٛاہ چھُ، یِم کٔرِہوکھ امہِ کنفیوجنہٕ نِش کلیئر، یِم أنِہوکھ برونٛہہ کُن۔ اگر نہٕ پانہٕ ہیٚکِہوکھ موٹیویٹ کٔرِتھ، پننِس جماعتس کُن کٔرِو رجوع، پننِس جماعتٕکۍ علماء أنِہوکھ۔ ضروٗری چھُنہٕ ورکشاپ کرو دۄہس، صرف تھٲیِو 1 گھنٹہٕ پروگرام رٮ۪تس اندر، یتھ منٛز کلیرٹی گژھِ تِمن کنفیوجنن، یِم کنفیوجن وٕنکیٚنس سانٮ۪ن گوٚبرن تہٕ سانٮ۪ن کورٮ۪ن چھِ آمٕتۍ کریٹ کرنہٕ۔ امہِ خٲطرٕ چھِ عالمہ، تِمن کُن کٔرِو رجوع۔ پننہِ کورِ بچٲیِو، پنٕنۍ نیٚچی بچٲیِو۔ یُتھ نہٕ یِم کورِ تہٕ نیٚچی صُبحن تِم بنن، مےٚ کُن تھٲیِو یاد تہٕ أتھۍ سۭتۍ کرو اقتدا۔ یُتھ نہٕ یِم کورِ تہٕ نیٚچی صُبحن تِم بنن، یِم یہِ ونن، دپن، پروردگارا، أسۍ گٔے باطل افکارن ہٕنٛدۍ شکار، مگر کر؟ قالوا ربنا انا اطعنا سادتنا وكبراءنا۔ اسہِ دوٚپ مٲلی، دوٚپُن، یہِ زیادٕ گژھِ نہٕ یہِ۔ درسگاہ درسگاہ، نماز نماز، اجتماع اجتماع زیادٕ گژھِ نہٕ کرُن۔ از چھُ ضروٗرت مالُک آسان۔ گژھ ژٕ کر گۄڈٕ پنُن پان سٹینڈ ہاے کلاس بزنسس منٛز، پتہٕ وٕچھو، پتہٕ گوٚو چون درسگاہ، پتہٕ گٔے چٲنۍ مسجد، پتہٕ گٔے چٲنۍ اجتماع۔ بہٕ روٚٹُس مٲلی درسگاہ نِش پتھ۔ تٔمۍ ووٚن ٹیٖچرس، ییٚمِس تھٲیزِ لیٖو 2-3 رٮ۪تن، کیازِ أمِس چھِ حالہ کمپیٹیٹو ایگزام خٲطرٕ کوچنگ کرٕنۍ۔ یہِ ہیٚکہِ نہٕ 6 رٮ۪تن درسگاہ یِتھ، کیازِ أمِس چھِ کوچنگ کرٕنۍ۔ یہِ سوٗزُے مےٚ فلٲنۍ جایہِ کوچنگ سینٹرس اندر، أمِس چھَنہٕ 6 رٮ۪تن فرصت کینٛہہ۔ یہِ نیٚچوٗ وَنہِ محشرس منٛز پروردگارس، دپس، پروردگارا، بہٕ گوس تتہِ بٲطل افکارن ہُنٛد شکار، مگر انا اطعنا سادتنا و کبراءنا، امیُک ذمہٕ دار چھِ میٲنۍ زِٹھۍ تہٕ میٲنۍ یِم مٲلۍ تہٕ سرپرست، فاضلونا السبیلا، میانہِ گُمرٲہی ہُنٛد سبب چھِ میٲنۍ زِٹھۍ تہٕ میٲنۍ سردار، یِمو بہٕ امہِ دیٖنہٕ نِش پتھ روٚٹُس۔ وۄنۍ چھُس یہِ بہٕ ونان، یِمو زِٹھیو نہٕ میانہِ دیٖندٲری ہُنٛد خیال تہٕ پاس و لحاظ تھوٚو کینٛہہ۔ ربنا آتہم ضعفین من العذاب، یِم تس کوٹھ سٕنٛدۍ زِٹھۍ کرُکھ دۄگنہٕ عذابس منٛز گرفتار۔ کتھ منٛز؟ بس گٔیاے وۄنۍ یوٚتُے۔ ولعنہم لعنا کبیرا، تس کوٹھ سٕنٛدۍ یِم زِٹھۍ کرُکھ بٔڑِس لعنتس منٛز گرفتار۔ یِم ونن لۄکٕٹۍ کمن متعلق؟ بڑٮ۪ن متعلق۔ لہذا چھُ موقعہٕ۔ ییٚتہِ چھُ الحمدللہ درسگاہ تۄہہِ شاندار وٕنکیٚنس زیرِ تعمیٖر، زیرِ تعمیٖر۔ اصلی اوسوٕ تۄہہِ پروگرام تھوٚومُت، بٔنِم پور تھاوو أسۍ پارکِنگ، تی اوس نا پروگرام؟ وۄنۍ بنے تتھ تہِ کمرٕ زٕ ژور۔ وۄنۍ چھُس بناوُن دوٚیِم پور۔ از نہ حظ بناوہوس، از چھِ مےٚ پتہٕے، از چھِ سختی پہن۔ مگر دوٚیمہِ لٹہِ بناوہوس۔ یُس یُس ونان دوٚیِم پور بناوہوس، سُہ تُلہِ اتھٕ تھوٚد، بہٕ تہِ تُلہٕ اتھٕ تھوٚد۔ کُس ونان؟ انشاءاللہ سٲری مسلمان تُلن انشاءاللہ العزیز امہِ خٲطرٕ تگدو تہٕ سعی کرن۔ کلاس چھِ شروع گٔمٕتۍ، کم سے کم ایک بچی کی کفالت ذمہ لیتا ہوں۔ دپان میانہِ ایوب صٲب دپان، تۄہہِ ووٚنوٕ تہٕ سمعنا و اطعنا، اکھ بچی چھِ بہٕ الحمدللہ، ییٚمہِ سٕنٛز کفالت بہٕ الحمدللہ ذمہٕ چھُس ہٮ۪وان۔ اگر رب العالمین سُنٛد یژھُن اوس، مستقبل قریبس منٛز دِیِو تُہۍ جلد أسۍ دوٚیِم پور کٔرِتھ، 10-20 بچی کرہوکھ أسۍ حافظہ ییٚتھنس، یِمن أسۍ ایڈمِشن نِمو، بیٚیہِ انہوکھ انشاءاللہ مطبخس اکھ، بیٚیہِ انہوکھ وۄستاد اکھ، یعنی ٹیٖچر اکھ، یس تِمن حفظ کرنایہِ، بیٚیہِ تھاوہوکھ نگران اکھ۔ ترٛےٚ نفر چھِو تُہۍ دِنۍ اَسہِ۔ اکھ چھُ دیُن مطبخ یُس تِمن چلایہِ، ییٚمِس وازٕ أسۍ ونان چھِ، بیٚیہِ چھُکھ نگران اکھ، بیٚیہِ چھِکھ اکھ حافظہ اکھ تھاوٕنۍ۔ تِم گژھن رۄپیس 30-40 ساس رۄپیہِ گژھن تِم تِمن تنخواہ۔ تہٕ ہٮ۪مہوکھ انشاءاللہ یہِ تِمن کھٮ۪ن چٮ۪ن لگہِ، تہِ ہٮ۪مو تِمنٕے بچینٕے۔ البتہ ہُم 30-40 ساس چھِو تُہۍ رٮ۪تس برداشت کرٕنۍ، رۄپیہِ 1000 1000 چھِو تُہۍ پننِس گرس منٛز علاوٕ تھاوُن پننہِ بچی ہٕنٛدِ خٲطرٕ، یۄس تۄہہِ صدقہ جاریہ روزِوٕ۔ ہُمِس بچی تہِ چھُ 1000 لگان، یہِ 1000 رۄپیہِ تھٲیِو تُہۍ ییٚمِس بچی ہٕنٛدِ خٲطرٕ، ییٚمِس أسۍ حفظ کرناوہون انشاءاللہ۔ تِمن ترٛٮ۪ن ژورن سٹاف ممبرن ہُنٛد تنخواہ کٔرِو تُہۍ برداشت، أسۍ دِمہو تۄہہِ شاندار تہٕ جاندار دارالعلوم ییٚتہِ قٲیِم کٔرِتھ انشاءاللہ۔ کٔرِوا؟ انشاءاللہ رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ۔ تہٕ دوٚیمہِ پورٕ خٲطرٕ تھٲیِو أزۍ ارادٕ، اوٚڑ اوٚڑ کمرٕ، دۄن دۄن کمرٕ، اکھ اکھ کمرٕ، اکھ اکھ باتھ روٗم تھٲیتو پننہِ جایہِ صدقہ جاریہ۔ پننِس عیالس بنٲے، مےٚ تہِ چھِ بنٲومٕتۍ پانٛژھ شےٚ باتھ روٗم، ژےٚ تہِ بنٲومٕتۍ پانٛژھ شےٚ باتھ روٗم، مےٚ تہِ بنٲومٕتۍ پانٛژھ شےٚ کمرٕ، ژےٚ تہِ بنٲومٕتۍ پانٛژھ شےٚ کمرٕ۔ سُہ بنوو أسۍ پننٮ۪ن اولادن ہٕنٛدِ خٲطرٕ، سُہ تہِ چھُ صدقہ جاریہ۔ مگر وۄنۍ تھاوو ییٚمہِ درسگاہ خٲطرٕ، تربیہ خٲطرٕ تہِ انشاءاللہ پنُن پان الرٹ۔ یُس دوٚیِم پروگرام آسہِ، کر آسہِ، تمہِ دۄہ دِیِو تُہۍ سٲری انشاءاللہ بہادرانہ کردارس منٛز پیش کٔرِتھ۔ 1.5 لچھ تہٕ 1 لچھ رۄپیہِ گژھِ اکھ اکھ نفر دیُن انشاءاللہ۔ تمہِ دۄہ کرہوس دوٚیِم پور تہٕ تمہِ پتہٕ کرہوس انشاءاللہ یہِ دارالعلوم شروع۔